ہاے خۄدایا، سۄ جنت گارِنۍ تہِ گُزرے۔ یُتھ اوسُس دۄہا دۄہا کڑان تٔمۍ سٕنٛدِ سۭتۍ۔ وۄنۍ ژھُننَس بہٕ ترٛٲیِتھ یَتھ دُنیاہَس منٛز۔ کَرٕ کیٛاہ؟ ہاے خۄدایا، بیٚیَن واژَن یِم کورِ زٕ تہِ خانٛدرَس۔ دَپان چھُس، کِتھ کٔنۍ والَکھ نَکھٕ؟ کانٛہہ سہارَے روٗد نہٕ۔ کامہِ دۄہ چھُس کران، سُہ چھُ لگان گرِ۔ وۄنۍ کرٕ ہا بہٕ یِمن خانٛدر، توتہِ گژھن رۄپیَس 2-3 لَچھ آسٕنۍ۔ اَنہٕ کَتہِ؟ ہُتہِ پَزِ نہٕ مےٚ کٕہٕنۍ۔ میانہِ خۄدایا، ژٕے کر کینٛہہ سببا، میانہِ خۄدایا۔ السلام علیکم عبدالرحمان۔ وعلیکم السلام، کیٛاہ سا غلام محمد، ٹھیٖک پٲٹھۍ ٲسِو؟ اہن حظ ٹھیٖک، تُہۍ چھِو ٹھیٖکٕے؟ نو، کڑان دۄہے دۄہے، کیٛاہ وَنَے یارا۔ ژٕ کیٛازِ پریشان؟ تو ینہٕ پٮ۪ٹھ سۄ جنت گارِنۍ گُزرے نا، مےٚ آو واریاہ ستم۔ مےٚ پیوٚو سورُے پانسٕے پٮ۪ٹھ۔ تنہٕ ٲسٕم سۄ ڈکھا وکھا دِوان، وۄنۍ پیوٚو مےٚ سورُے پانس پٮ۪ٹھ۔ دَپان کیٛاہ کرٕ بہٕ؟ یپٲرۍ واژم نا کورِ زٕ خانٛدرس، یہِ اَمہِ کُے تفریٖق چھُم۔ کامہِ دۄہ چھُس کران، سُہ چھُ لگان گرِ۔ وۄنۍ چھُس دَپان، یِم کِتھ کٔنۍ والکھ بہٕ نکھٕ؟ یِمن رۄپیس 2-3 لَچھ لگن یِمن۔ آ، لگنکھ نا۔ وۄنۍ ژٕ وَن کینٛہہ مشورہ، بہٕ کیٛاہ کرٕ؟ وَنے بہٕ وۄنۍ مشورہ۔ چلو وَن۔ ژٕ کَڑ بینک منٛز لون۔ کیٛاہ لون؟ تو پونٛسہٕ آو۔ بینک لونو؟ اَوا۔ ہو، تَتھ ما پیٚیہِ پَتہٕ یورٕ زیادٕ بَرُن؟ او، کَم زیادٕ پٮ۪وان بَرُن۔ کَم زیادٕ نا؟ یُسُے کامہِ دۄہ کَرِ، اَکھ پَکی گَرٕ تہِ، بیٚیہِ بَرٮ۪کھ ہۄتھ تہِ بینکَس تہِ۔ اَہنُو، تہِ ہَن تہِ چھُ پوٚز، گَرٕ تہِ چھُ پَکناوُن، تَتھ تہِ گژھن رۄپیہِ 10 آسنہِ۔ مےٚ باسان، تیٚلہِ کَڑَے بہٕ بینک لونٕے۔ اَوا، بیٚیہِ ٲسۍ کورِ زٕ تہِ نَکھٕ۔ اَوا، یِمَے چھِ نَکھٕ والنہِ، کیٛازِ؟ کورِ چھِ نَکھٕ والنہِ، مےٚ چھُ جنت زینُن ییٚتے۔ بوٗزتھا، مےٚ باسان، أسۍ نیرو نا۔ وۄتھ۔ بہٕ دِمَے پانہٕ تہِ بینکَس پٮ۪ٹھ نظر، بہٕ پرٛژھٕ أمِس منیجرَس، اَوا۔ وٕچھو سُہ تہِ کیٛاہ وَنہِ۔ اَوا، وۄتھ۔ ٹھیٖک چھا؟ اَوا۔ اَدٕ سا پَکھ۔ ہاے خۄدایا۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ، تُہۍ ٲسوا ٹھیٖک پٲٹھۍ؟ آ، ٹھیٖک۔ بیٚیہِ خٲریتٕے اوسا؟ اہن حظ، ٹھیٖک، شُکُر رۄبَس کُن۔ بیٚیہِ کیٛاہ دٔلیٖلہ؟ ہے، بہٕ تھوٚکُس گۄڈٕ صحیح، تھوٚکُس وَتہِ نا، قہر گوٚوُم، 2 کِلوٗمیٖٹر پیٚیَم پَکٕنۍ۔ اَتھ مۄٹھ ما دِمو؟ ہے، بَس حظ، شُکریہ، بَس شُکریہ۔ چاے اَنناوو؟ بَس حظ، شُکریہ، شُکریہ۔ خٲرٕے اوسا؟ مےٚ ٲسۍ رۄپیَس 2-3 لَچھ ضوٚرَتھ۔ اَدٕ وۄنۍ یہِ کیٛاہ، یہِ کُس مسلہٕ چھُ؟ اَتھ ما پیٚیہِ مےٚ پَتہٕ زیادٕ بَرُن کینٛہہ پونٛسہٕ یورٕ؟ ہے نہ سا، پٔرسَنٛٹ 3 پیٚیہِ نَے ژےٚ ؤریَس دِنۍ۔ پٔرسَنٛٹ 3 اَمیُک سُہ چھُنہٕ آسان کِہیٖنۍ، اگر نہٕ بَنے ژےٚ۔ 3% سُہ کوٗتاہ گوٚو؟ کیٛاہ؟ ہے سُہ نہ سا گوٚو کِہیٖنۍ، بہٕ ہسا دِمہٕ پننہِ چندٕ۔ ییٚلہِ ژےٚ باسان چھُے بہٕ دِمہٕ پننہِ چندٕ۔ ہے بہٕ چھُس نا موزوٗر پیش۔ کینٛہہ چھُنہٕ پرواے۔ ہے أسۍ ہے اِنسٲنیت چھِ اَسہِ تہِ۔ نہ، یِنہٕ پتہٕ گرٕ یِیِو، بہٕ چھُس کھوژان یِمن کارن نا۔ ہے نہ سا، کینٛہہ نہ سا چھُنہٕ پرواے، ژےٚ کُس یی گرٕ؟ بہٕ ہسا چھُس ییٚتہِ، کٕہٕنۍ یی نہٕ ژےٚ گرٕ۔ رۄپیس 3 لچھ چھِ مےٚ ضوٚرتھ۔ اَدٕ یہِ کُس مسلہٕ؟ ییٚتے 3-3 کرو، ییٚتہِ چھُ وٕنکیٚن لونس پٮ۪ٹھٕے چلان سورُے۔ اَدٕ تیٚلہِ کٔرِو، لیکھِو تُہۍ ناو میون تیٚلہِ ییٚتہِ تہٕ۔ اَدٕ کینٛہہ چھُنہٕ پرواے، تُہۍ یِیِو پگاہ، پگاہ دِمہو، تُہۍ نِیِو پونٛسہٕ تہِ پگاہ۔ کینٛہہ چھُنہٕ پرواے، تۄہہِ دِمہو رۄپیس 3 لچھ، نِیِو تُہۍ اَتھس کٮ۪تھ اوٗرۍ۔ ٹھیٖک چھا؟ تیٚلہِ اَنہٕ بہٕ پگاہ، مےٚ چھِ اَتھ کاکدا واکدا کینٛہہ اَنُن، کینٛہہ کارڈا وارڈا؟ کارڈا وارڈا، آدھار کارڈ أنۍ زِ ژٕ، بیٚیہِ أنۍ زِ ژٕ تھوڑا بہت زٔمیٖنٕکۍ کاکد، تَتھ چھُنہٕ کَرُن کِہیٖنۍ، سُہ چھُ ییٚتٮ۪ن رِکاڈٕے یوت تھاوُن اَسہِ۔ نہ، مےٚ ما چھِ پَتہ یِمَن کارَن ہٕنٛز۔ ہے، کینٛہہ نہ سا چھُنہٕ، زٔمیٖنٕکۍ کاکد أنۍ زِ ژٕ، بَس بیٚیہِ أنۍ زِ ییٚمہِ مکانُک فوٹو ووٹو، باقٕے چھُے نہٕ ژےٚ کِہیٖنۍ، تَتھ چھُنہٕ کِہیٖنۍ، سُہ چھُ ییٚتٮ۪ن رِکاڈا بَناوُن۔ اَدٕ سا، تیٚلہِ نیرٕ بہٕ بہٕ اَنہٕ پگاہ۔ پگاہ أنۍ زِ ژٕ، باقٕے چھُنہٕ مسلہٕ کِہیٖنۍ۔ نیر سا۔ اَدٕ سا بِہِو۔ ہاے خۄدایا، السلام علیکم۔ وعلیکم السلام۔ گۄڈٕ چھِ گرمہٕ ترٛٹھ، اورٕ بہٕ موٗدُس گرمہٕ سۭتۍ۔ ہے، کیٛاہ گرمہٕ ترٛٹھ؟ ژٕ درٛاوُکھ نہٕ کِہیٖنۍ۔ کیٛازِ، مےٚ کیٛاہ کوٚر؟ ژےٚ ییٚتٮ۪ن رۄپیَس 3 لَچھ نِییَتھ ییٚتہِ، اَوا، تَتھ بٔرۍزِ ہا قٕسطہٕ۔ ہے بھائی، پرٛٮ۪تھ رٮ۪تہٕ چھُس رۄپیَس 300-300 تَتھ بَران۔ ہے، ژٕ ما چھُکھ ڈیلیومُت؟ کیٛاہ 300-300؟ اگر ییٚمہِ رٮ۪تٕکۍ چھِ بَرنَے، وَلہٕ بہٕ دِمہٕ تِم نقدٕے ییٚتی۔ یِم أتھۍ 300-300 چھُکھ ہاوان۔ کیٛازِ؟ تیٚلہِ کیٛاہ دٔلیٖل چھِ اَتھ؟ وَلہٕ سا، بہٕ دِمَے ییٚتہِ نظر۔ 3 لَچھ نِییَتھ ژےٚ، تی ہا؟ اَہَن حظ، 3 لَچھ۔ اَکھ گٔے اَسہِ یِم 17% گۄڈَے۔ اَہَن حظ۔ بیٚیہِ گوٚو اَسہِ یہِ GST، SST، PST۔ یِم چھِ 3 لَچھَن سَمان 33 لَچھ کُل۔ تۄہہِ دوٚپوٕ نا تَمہِ دۄہ اَتھ چھِ 3% بَرُن۔ یہِ کیٛاہ چھِو تُہۍ وَنان 17%، 6% کینٛہہ تام پٔرسَنٛٹ؟ یِمَے گٔے 200-300%۔ ہے، یہِ ہسا چھُ بدل حساب۔ سُہ گوٚو اِنٹرٛسٹ 3%، یہِ چھُ بدل 17% اَتھ بیٚیہِ کھسان۔ 33 لَچھ، تِم کَتہِ اَنہٕ بہٕ تِم 33 لَچھ؟ رۄپیَس نی مےٚ 3 لَچھ، تُہۍ چھِو وَنان اَتھ بَر ژٕ 33 لَچھ، یہِ کُس لوٗٹھا گوٚو؟ ہے، کینٛہہ نہ سا چھُنہٕ پَرواے، ژےٚ دیُتُتھ نا تَمہِ دۄہ سُہ مکانُک فوٹوٗ، بیٚیہِ زٔمیٖنٕکۍ کاکد۔ کینٛہہ چھُنہٕ پَرواے، سُہ نِپٹاوو أسۍ أتھۍ منٛز تہٕ ہے، ژٕ نیر۔ وۄنۍ گٔے مےٚ مہربٲنی کٔرِتھ، اَتھ کٔرِو کَم پَہَم نہ، بہٕ دِمہٕ 300 بجاے دِمہٕ بہٕ 400، وۄنۍ کٔرِو تُہۍ یہِ کَم۔ کیٛاہ چھُکھ ڈیلیومُت؟ دوٚپُے نا، زٔمیٖن ؤمیٖن مۄکلیو وۄنۍ تہٕ نیر بیٚہہ۔ بہٕ کَتہِ روزٕ پانہٕ؟ ہے، نیر سا، بَنی، ژےٚ بَنی نا بیٚچھُن۔ ہے، وۄنۍ کٔرِو مہربٲنی، اَتھ کٔرۍتو وۄنۍ کَم پَہَم کینٛہہ۔ موتُل ییٚتہِ ما چھُ، ہو، موتُل ییٚتہِ ما چھُ؟ گاڈس، یہِ کٔڑِہُن نٮ۪بر۔ ہے، مہربٲنی کٔرِتھ۔ مسا تُل ییٚتہِ ما چھُ؟ کٔڑِہُن سا یہِ نٮ۪بر۔ ہے، گژھ سا دفعہ۔ یِمن گرٛیستٮ۪ن چھا پتہ؟ یِمن تارو أسۍ فِکرِ۔ یہِ چھُ پٮ۪وان گۄڈٕ کسٹمر پھساوُن۔ سون خرچہٕ، أسۍ کتہِ پکو تنخواہس پٮ۪ٹھٕے یوت؟ چھُ پھساوٕنۍ سٲری اکہِ اکہِ۔ یِمن چھُ یہِ زٔمیٖن ؤمیٖن کھیوٚن تمامن۔